یہِ حظ یہِ یِمن مُتعلِق تہِ چھِ أسۍ بیٚہوان بٲے بارٕنۍ ژور، بیٚیہِ چھِ باقٕے سبہِ منٛز آسان باقٕے ریتٕکۍ، پَتہٕ چھِ تِم وَنان کہِ أسۍ تِم کَرو سٔدِل کَرو أسۍ یِمن قدٕر. اکھ چھُ علی محمد نِشتر صٲب تہٕ بیٚیہِ چھِ جِناب مُشتاق برق صٲب، مگر سٲنۍ بدقٕسمتی مقالہٕ پَرُن کَم لُکھ چھِ ییٚتہِ یِم مےٚ پٔزۍ پٲٹھۍ تخلیٖقی ہِنٛدٮ۪ن مُختٔلِف انہارن ہُنٛد احساس پٲنٛژِم ڈیتھ اینِورسری 17 دسمبر تٔتھۍ مُنٲسبتس منٛز یِمن تہِ چھُنہٕ اِدارن طرفہٕ یِمن 50 ؤرۍین موقعہٕ میوٗلمُت کٲم کرنس، سماجس بےکسی دم پھٕٹ کرن وول ماحول، پگہُک خوفناک تصوُر، کفتار پسندی ہُنٛد اِظہار. ییٚتہِ غلام نبی فراق صٲبنہِ پانٛژمہِ برسی پٮ۪ٹھ مُنعقد اکھ تقریٖب ہوٹل شہنشاہ سرینگرس منٛز مُنعقد، امہِ تقریٖبہِ ہُنٛد اہتمام چھُ کوٚرمُت جی این فراق میموریل فاوُنڈیشنن تہٕ اشتراق چھُ اتھ نگینا انٹرنیشنل والٮ۪ن ہُنٛد. اتھ منٛز چھُ اسہِ فراق صٲبنہِ شٲعری تہٕ فراق صٲبنِس کنٹربیوٗشنس پٮ۪ٹھ دۄن مقالن ہُنٛد اہتمام کوٚرمُت تہٕ بیٚیہِ یہِ مالدی ہِنٛدٮ۪ن تِمن ادیٖبن اعزاز دِنہٕ یِمو ادبس منٛز خاص کٲم کٔرمٕژ چھِ. تِم ادیٖب زٕ چھِ آمٕتۍ یِہُس سِلیکٹ کرنہٕ، غلام نبی آتِش صٲب تہٕ ڈاکٹر ستیش وِمل صٲب، تِہنٛدِس ادبی خدمتس منٛز تِہنٛدِس اعترافس منٛز یِن تِمن فراق میموریل ایواڈ دِنہٕ.